اللہ تعالیٰ ونان، قسم فجر کی۔ یہِ پرٛژھو أسۍ امام جعفر صادق علیہ السلامس، یہِ فجر کُس چھُ؟ ولیال عشر، قسم ہے 10 راتوں کی، 10 راتن ہُنٛد چھُم قسم۔ والشفع والوتر، یعنی دۄن ہُنٛد چھُم قسم، أکۍ سُنٛد چھُم قسم۔ اللہ تعالیٰ قسم کھٮ۪وان، والفجر، قسم چھُم فجر سُنٛد، ولیال عشر، 10 رٲژن ہُنٛد چھُم قسم، والشفع والوتر۔ کانٛہہ آسان یُس نمازِ تہجد آسہِ پران، تٔمِس آسہِ پتہ نمازِ شفا، یِم چھِ زٕ رکٲژ آسان، وِتر چھِ اکھ رکٲژ آسان، گوٚو یِم چھِ ترٛےٚ آسان۔ امام جعفر صادق علیہ السلامس دوٚپُکھ، یہِ فجر کُس گوٚو؟ دوٚپُن، یہِ فجر گوٚو سون بہِم حجت امام زمان عجل اللہ تعالیٰ فرجہ الشریف۔ تُہۍ گٔنٛزرٲوزیو 14 معصوم یِنا اتھ سورہ فجرس منٛز۔ والفجر ولیال عشر، قسم ہے 10 راتوں کی۔ 10 رٲژ کم چھِ؟ کینٛہہ مفسرین دپان یِم چھِ ماہِ رمضانٕچ ٲخری 10 رٲژ، مگر کینٛہہ دپان یِم چھِ عشرۂ محرم، 10 محرمن ہٕنٛز 10 رٲژ۔ یِم چھِ کٕم؟ امام جعفر صادقس کوٚرُکھ سوال، یِم 10 کٕم چھِ؟ تٔمۍ دوٚپنکھ، یِم چھِ از امام حسن مجتبیٰ تا امام حسن عسکری علیہ السلام۔ گٔے 10۔ 10 تہٕ اکھ کٔژ گٔے؟ فجر گٔے امام زمان اکھ، ولیال عشر امام حسن مجتبیٰ ہس پٮ۪ٹھ امام حسن عسکریس تام کٔژ گٔے؟ 10۔ 10 تہٕ اکھ کٔژ گٔے؟ 11۔ پتہٕ دپان اللہ تعالیٰ، والشفع والوتر۔ شفع گٔے زٕ۔ 11 تہٕ زٕ کٔژ گٔے؟ 11 تہٕ زٕ کٔژ گٔے؟ والوتر۔ وتر کٔژ گٔے؟ اکھ۔ یِم گٔے 14 معصومین علیہ السلام۔